اگر اَتی أمِس غفلت گٔے، اگر اَتی بے خبر روٗز، ؤنِو دۄہَس کیٛاہ آسہِ پَتہٕ أمۍ سٕنٛز پوزِشن؟ دۄہَس آسہِ یہِ پانہٕ اَکھ شیطان سٕنٛز مریٖد بَنیمٕژ، شیطان سٕنٛز اَپناوَن وٲلۍ بَنیمٕژ۔ تِکیٛازِ صُبحسٕے ییٚلہِ أمِس غفلت گٔے، صُبحسٕے کوٚر نہٕ مےٚ اَتھ پٮ۪ٹھ عمل کینٛہہ، بلکہِ روٗز یہِ بطورِ، بلکہِ روٗز یہِ تِتھ کٔنۍ خاموش، تَتھ نِندرِ ہُنٛد سُہ غلبہٕ، سُہ کَرِ پوٗرٕ۔ اَدٕ ییٚلہِ ؤژھ تھوٚد، اَدٕ بہرحال کوٚر، چھُنہٕ لوٚت پَرُن نٮ۪ماز، مگر یہِ زونُن نہٕ، وۄنۍ چھا زوال یہِ، وۄنۍ چھا قضا یہِ، وۄنۍ چھا وقتٕچ نٮ۪ماز یہِ کِنہٕ بے وقتٕچ نٮ۪ماز چھِ؟ بہرحال اَکھ وقتٕچ نٮ۪ماز یہِ چھِ، سۄے چھِ افضل نٮ۪ماز، سۄے چھِ اللہ تعالیٰ سٕنٛدِ بارگاہَس منٛز قبوٗل گژھن واجیٚنۍ نٮ۪ماز۔ اگر خۄدا تعالیٰ سُہ آیہِ نہٕ پَرنہٕ، پَتہٕ چھِ اَتھ تِم ٹَکَر دِوان اِنسان، پَتہٕ چھِ اَتھ تِم غفلت چھِ تِم نٮ۪ماز پَران اِنسان، تِہُنٛد چھُنہٕ سُہ فٲیدٕ کران۔ نٮ۪ماز چھے زٔمیٖنَس تھل زَن وَوُن، اَتھ بَچہِ نٮ۪نٛدٕ کَرُس کَشو تَتھ۔ نٮ۪ماز یہِ چھِ، یہِ چھِ گویا سانہِ عملَن ہٕنٛدِ خٲطرٕ اَکھ زٔمیٖن تیار کَران۔ یہِ چھِ اَکھ سُہ لحاظ میدان تیار کَران، یَتھ میدانَس منٛز روزِ محشر دۄہ اَسہِ بہرحال وۄتھُن چھُ تہٕ پَنٕنٮ۪ن احوالَن منٛز، پَنٕنٮ۪ن اعمالَن جواب دیُن چھُ۔ یِتھ کٔنۍ چھُ یِم آیہِ پاک میانہِ خٲطرٕ تہِ، تُہنٛدِ خٲطرٕ تہِ اَکھ وارنِنگ۔ یہِ ووٚنُکھ آو وَننہٕ، وَلَا یَغُرَنَّکُم بِاللہِ الغَروٗرُ، یُتھ نہٕ تۄہہِ یہِ شیطان وَتہِ نِش ڈایہِ، یُتھ نہٕ یہِ شیطان تُہۍ غفلت منٛز تھاوِ۔ اگر تۄہہِ یہِ غفلت منٛز روٗدِو، تیٚلہِ چھُ بہرحال تُہۍ گھاٹَس منٛز۔ اِنَّ الشَّیطَانَ لَکُمْ عَدُوٌّ، شیطان چھُ تُہُنٛد دُشمَن، یہِ شیطان چھُ تُہُنٛد سُہ دُشمَن کہِ فَاتَّخِذُوهُ عَدُوًّا، تُہۍ پَزِ ہر وقتہٕ أمِس پنٛنِس دُشمَنَس نِش دوٗر روزُن۔ اگر روٗزِو نہٕ تہٕ، اِنَّمَا یَدْعُو حِزْبَهُ، یہِ چھُ دعوت دِوان، یہِ چھُ شیطان سُنٛد آمُت وَننہٕ، اِنَّمَا یَدْعُو، یہِ چھُ تۄہہِ دعوت دِوان، حِزْبَهُ، اَمہِ خٲطرٕ بنٲیِو پَنُن سٲتھی تُہۍ، لِیَکُونُوا مِنْ أَصْحَابِ السَّعِیرِ، تِکیٛازِ أمِس چھُ پَتہ کہِ مےٚ چھُ دوزخَس منٛز گژھُن، بہٕ نِمَن یہِ تہِ پانَس سۭتۍ۔ یہِ چھُ اَمی خٲطرٕ تیار کران أمِس اِنسانَس، أمِس اللہ تعالیٰ سٕنٛدِ نافرمان بندس اَمی خٲطرٕ تیار گژھان کہِ مےٚ چھِ ییٖژاہ کوٗشِش کَرٕنۍ کہِ پانَس سۭتۍ نِمَکھ بیٚیہِ تہِ بہٕ یِم دوزخٕچ خٲطرٕ، بہٕ گژھٕ نہٕ پانَے یوت۔ لہذا چھِ یِمَن اَمی خٲطرٕ یہِ تَپراوان، غفلتَس منٛز تھاوان، نٮ۪ماز چھِ یِمَن دِوان دعوت، اِنَّمَا یَدْعُو، یِم ہسا چھِ یِمَن دعوت دِوان، حِزْبَهُ، سۭتۍ پَنُن، لِیَکُونُوا، تاکہِ یِمَن بناوِ مِنْ أَصْحَابِ السَّعِیرِ، دوزخٕکۍ سٲتھی۔ وۄنۍ کوٗتاہ آسہِ سُہ بدقسمت سُہ اِنسان، ییٚمۍ نٮ۪ماز تہِ پٔرمٕژ آسہِ، ییٚمۍ روزٕ تہِ تھوٚمُت آسہِ، ییٚمۍ واریاہ نیکی تہِ کٔرمٕژ آسہِ، لیکن اکثر گۄناہ آسٮ۪س کٔرمٕتۍ، یہِ بنہِ أمۍ سُنٛد سٲتھی پتہٕ۔ یہِ بنہِ أمۍ سُنٛد اکھ سُہ مددگار، أمِس آسہِ نہٕ أمۍ سٕنٛز کانٛہہ فِکر، بہٕ کیٛاہ چھُس کُنُے آمُت دوزخس، نہ، مےٚ چھِ پانَس سۭتۍ واریاہ بیٚیہِ پانَس سۭتۍ تِم اِنسان أنۍمٕتۍ، یِم پَنُن پان دعویٰ ٲسۍ کران کہِ أسۍ چھِ مُسلمان، أسۍ چھِ مومِن، أسۍ چھِ قرآن پاکٕچ تلاوت کران، أسۍ چھِ نٮ۪ماز تہِ پَران، مگر یہِ اوس نہٕ اَتھ ذہن کینٛہہ کران کہِ ہے، یہِ نٮ۪ماز گٔیا قبوٗل اَسہِ کِنہٕ نہ گٔے۔ یہِ پَرو وقتٕچ نٮ۪ماز ٲس کِنہٕ پٔر اَسہِ بے وقتٕچ نٮ۪ماز۔ اَتھ نٮ۪مازِ منٛز یِم فرائض ٲسۍ، اَتھ نٮ۪مازِ منٛز یِم سانہِ خٲطرٕ سُنن ٲسۍ، کیٛاہ تِہُنٛد تھوٚو اَسہِ پاس کِنہٕ نہ تھوٚو؟ گویا اَمہِ نِش چھِ بے خبر آسان۔ اَمہِ خٲطرٕ آو وَننہٕ، اِنَّمَا یَدْعُو حِزْبَهُ لِیَکُونُوا مِنْ أَصْحَابِ السَّعِیرِ۔ پَتہٕ آیہِ صاف دُٹوک کرنہٕ، الَّذِینَ کَفَرُوا۔ مےٚ ووٚن تۄہہِ کہِ تُہۍ کٔرِو سا یِتھ پٲٹھۍ، اللہ تعالیٰ سٕنٛدۍ چھِ فرمان۔ وۄنۍ تھٲیتون یاد، الَّذِینَ، پَس تِم لوٗکھ، کَفَرُوا، یِمو میون مون نہٕ، یِمو میٲنِس وَننَس اِنکار کوٚر، لَہُمْ عَذَابٌ شَدِیدٌ، تِہنٛدِ خٲطرٕ آسہِ دردناک عذاب۔ تِہنٛدِ خٲطرٕ آسہِ نہٕ تَتہِ راحت کینٛہہ تہِ نہٕ، تِہنٛدِ خٲطرٕ آسہِ تَتہِ آرام کینٛہہ تہِ نہٕ، تِہنٛدِ خٲطرٕ آسہِ تَتہِ اللہ تعالیٰ کَرِ ہر أکِس آسان، اللہ تعالیٰ کَرِ ہر أکِس مُشکِلَن کمی، تہٕ سُہ عذاب آسہِ سُہ عذاب، بہرحال ییٚلہِ أسۍ سُہ بوزان چھِ، پران چھِ، تیٚلہِ اِنسانَس ٹٔرۍ کٔرۍ کھسان، تیٚلہِ اِنسانَس دَپان، خۄدایا آسہِ ہا، ییٚمہِ حِسابہٕ یہِ آسہِ سون عذاب اَتہِ دِنہٕ۔ بہرحال اوس یہِ درس یوٗنس صدیق صٲب دَپان، یہِ چھُ گۄناہ گار یہِ آسہِ۔ یہِ یی تِتھ پٲٹھۍ پٮ۪ٹھٕ چھتہٕ پٮ۪ٹھ اِنسان اَتھ دوزخہٕ نارَس منٛز دٲرِتھ دِنہٕ۔ أمِس آسہِ نہٕ یہِ پَتہ بہٕ کَتہِ پٮ۪ٹھ آس اور کوٗتاہ بۄن آسہِ أمِس کھسُن، کوٗتاہ کھاے آسہِ أمِس بَرٕنۍ۔ سُہ آسہِ دَپان، اگر دُنیہٕچ حِساب سۭتۍ وٕچھو، خبر کٔژ تام ؤری لگن تتھ کھانہِ منٛز وسنس، أمِس انسانس، أمِس نافرمانس تہِ چھُ تِتھ پٲٹھۍ اللہ تعالیٰ دِوان تتہِ پٮ۪ٹھ کڑان دٲرِتھ، أمِس لگن کوٗتاہ کال ووت یہِ سٮ۪کھ اتھ جہنم کِس ژٔٹِس۔ گویا سُہ انسان ییٚمۍ دُنیاہس منٛز امہِ چیٖزُک خیال تھوٚو نہٕ کہِ مےٚ ٲس اللہ تعالیٰ سٕنٛز بندگی کرٕنۍ، اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، اللہ تعالیٰ سٕنٛز تابعدٲری کرٕنۍ، مگر أمۍ کوٚر نہٕ۔ والذين كفروا لهم عذاب شديد، أمۍ سٕنٛدِ خٲطرٕ شدیٖد عذاب، أمۍ سٕنٛدِ خٲطرٕ سخت عذاب۔ مگر والذين آمنوا، یِمو مون، یِمو قبوٗل کوٚر، یِمو اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن عمل کرنٕچ کوٗشِش کٔر، یِمو ایٖمان اوٚن مگر سُہ ایٖمان بسووُکھ دِلس منٛز، یِمو قبوٗل کوٚر مگر سُہ قبوٗل کوٚرُکھ دِلس منٛز، سُہ اوس نہٕ سُہ زبٲنی پٮ۪ٹھٕے یوت صرف، سُہ اوس نہٕ صرف وننہٕ خٲطرٕ یوت صرف، سُہ اوسُکھ پتہٕ عملاونہٕ خٲطرٕ۔ والذين آمنوا وعملوا الصالحات، تَمہِ مُطابق کٔرِکھ پتہٕ عمل۔ تَمہِ مُطابق کٔرِکھ پتہٕ تِم کامہِ، یِم کامہِ کرنہٕ سۭتۍ پانس تہِ سکوٗن آو، یِم کامہِ کرنہٕ سۭتۍ وٕچھن وٲلِس تہِ آو دوٗرے نظرِ کہِ نہ، یہِ چھِ اکھ اللہ تعالیٰ سُنٛد ٹوٹھ بندٕ، أمِس چھِ اکھ یہِ سۄ خاتوٗن، یہِ سۄ لڑکی، یہِ سۄ خاتوٗن، ییٚمِس اللہ تعالیٰ سُنٛد ڈر تہٕ خوف دِلس منٛز بسومُت چھُ، یا اگر نظر تھاوان چھِ، سۄ تہِ چھِ بۄن آسان، یا اگر کانٛہہ سونٛچان چھِ، سۄ تہِ چھِ سونٛچان آسان اللہ تعالیٰ سٕنٛدِ حُکمہٕ مُطابق، یا اگر کانٛہہ قدم تُلان چھُ، سُہ قدم تہِ چھُ آسان یہِ قدم، یا اگر کٲنٛسہِ سۭتۍ کَتھ تہِ کران چھِ، سۄ کَتھ تہِ چھِ آسان، تَتھ تہِ چھُ معنی آسان یِہوٚے کہِ ہے خۄداے ؤنِو۔ یا اگر کانٛہہ کُنہِ وقتہٕ تہِ کٲنٛسہِ غلط تہِ وَنہِ، لیکن تَتھ غلطَس منٛز آسہِ تٔمۍ سٕنٛز یہِ نیت کہِ ہے، ژےٚ چھُے میٛانہِ خٲطرٕ چھُنہٕ بہتر کینٛہہ تہِ نہٕ، تَتھ منٛز تہِ آسہِ تٔمِس نیکی ہُنٛد چیٖز، تَتھ منٛز تہِ آسہِ تٔمِس رٕژرٕے۔ غرض وَننُک مطلب گوٚو میون یہِ کہِ ہے، اگر کُنہِ گَرِ کانٛہہ اِنسان کٲنٛسہِ ژورٕ وَنہِ، ہے، یہِ کیٛاہ چھُکھ کران ژٕ؟ ژےٚ کیٛازِ پوٚرُتھ نہٕ نٮ۪ماز؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ تِلاوت قرآن پاک؟ ژےٚ کیٛازِ اوسُکھ نہٕ صُبحَس تھوٚد؟ گویا أمۍ سٕنٛدۍ کِنۍ آسہِ، أمۍ کوٚر خم أمِس، لیکن اَتھ خمَس منٛز آسہِ بہرحال أمۍ سٕنٛدِ خٲطرٕ بہتری۔ أمِس آسہِ کیٛاہ، أمۍ کوٚر دۄن أمِس سۭتۍ کَتھ، لیکن تَتھ منٛز آسٮ۪س نیت صاف کہِ کُنہِ پٲٹھۍ گژھِ ہے یہِ اللہ تعالیٰ سُنٛد لَگٕنۍ، اللہ تعالیٰ سُنٛد اُمتی بَنٕنۍ، أمِس منٛز گژھِ ہن یِم صفات پٲدٕ گژھٕنۍ، أمِس منٛز گژھِ ہن یِم خصلتہٕ، بُرٕ خصلت دوٗر گژھٕنۍ تہٕ نَوِ خصلت یِنہٕ، یہِ کَرِ ہا کوٗشِش۔ گویا أمِس خٲطرٕ چھُ آمنوا وعملوا الصالحات وننہٕ، لهم مغفرة، أمِس چھِ معٲفی اللہ تعالیٰ دِوان۔ أمِس کَرِ اللہ تعالیٰ مغفرت، أمِس کَرِ اللہ تعالیٰ تَتہِ معاف، وأجر كبير، تہٕ بیٚیہِ واتناو بوٚڑ سے بوٚڑ اجر واتہِ أمِس۔ اجر کبیر، کبیر مطلب گوٚو سب سے بڑا اجر۔ اور سب سے بڑا اجر چھُ یہِ اکھ معنی اَسہِ تھاوُن یاد کہِ اللہ تعالیٰ آسہِ پانہٕ اَتھ مطلب اُمیدس منٛز کہِ اُمتی، یا اللہ میون یہِ بنٛدٕ پٲدٕ کوٚرمُت، کر کر دِیہِ مےٚ کُن نظر، کر وٕچھِ پنُن یہِ بنٛدٕ، مےٚ گژھِ بہرحال أمۍ بنٛدٕ سٕنٛز یہِ سٲرٕے عبادت یِم کٔرمٕژ چھِ، یہِ گژھِ میٛانہِ خٲطرٕ باعث مسرت، یہِ گژھِ میٛانہِ خٲطرٕ باعث خوشی، اور یہِ ترٛاوِ اَسہِ نظر، اور یہِ بنٛدٕ آسہِ کوٗتاہ خوش قسمت، یُس أمِس پنٛنِس مولاہَس راضی کرنہٕ خٲطرٕ أمۍ دُنیا زندگی گُزٲرمٕژ آسہِ، تَمہِ بعد آسہِ أمِس یہِ دیٖدار اَتہِ ہاوان، تو نبی صلی اللہ علیہ وسلم دیٖدار ہاوان، اللہ تعالیٰ سٕنٛز ذات آسہِ اَمہِ خٲطرٕ بہرحال أمِس متلاشی، أمۍ سٕنٛدِ خٲطرٕ بہرحال یہِ چیٖز حٲصِل کرنٕچ کوٗشِش کران کہِ یہِ بنٛدٕ بہرحال اللہ تعالیٰ سُنٛد نزدیٖکی بنٛدٕ، قریٖب بنٛدٕ، أمۍ چھِ میٛٲنۍ احکاماتن پٮ۪ٹھ عمل کرنٕچ کوٗشِش کٔرمٕژ۔ یہِ چھُ اوسمُت سُہ بنٛدٕ ییٚمۍ پنٕنۍ زندگی ضایع کٔرمٕژ چھَنہٕ کینٛہہ تہِ نہٕ، ییٚمۍ پنٕنۍ زندگی غفلتن منٛز تھٲومٕژ چھَنہٕ کینٛہہ تہِ نہٕ، بلکہِ أمۍ چھِ کوٗشِش کٔرمٕژ ہر وقتہٕ نماز اوس پران، وَتہِ اوس پکان، ژھیوٚٹ اوس کھٮ۪وان، کانٛہہ سا تہِ کٲم ٲس کران، لیکن أمِس اوس سورُے یہِ چیٖز احساس، یہِ سورُے چھُس بہٕ اَمہِ خٲطرٕ کران، مےٚ چھِ چند روزہ زندگی دُنیا گُزارٕنۍ، یَتھ منٛز چھُ مےٚ حق ناحق پرٛزناوُن، یَتھ منٛز چھُ مےٚ پوٚز تہٕ اَپُز پرٛزناوُن، یَتھ منٛز چھُ مےٚ نیکی تہٕ بدی پرٛزناوٕنۍ۔ لہذا بہٕ چھُس نیکی کُن کرنٕچ کوٗشِش، بدی چھُس ترٛاونٕچ کوٗشِش کران، بہٕ چھُس رٕژَس کُن کوٗشِش کران، الگس ترٛاونٕچ کوٗشِش کران۔ گویا ییٚلہِ اَمہِ حساب سۭتۍ یہِ پنٕنۍ زندگی گُزارِ، تیٚلہِ آسہِ کامیاب، تیٚلہِ آسہِ پننہِ زندگی منٛز کامیٲبی حٲصِل کٔرمٕژ۔ اور یہِ أمِس یی نہٕ وننہٕ کہِ ژےٚ تہِ کٔرٕتھ غفلت زندگی منٛز۔ اللہ تعالیٰ چھُ بیٚیہِ جایہِ بیٚیہِ ونان أمِس انسانس کہِ یہِ گٔنٛڈَکھ ژٕ اکھ نیک بانہٕ کٔرِتھ، اَتھ قبرِ منٛز والنہٕ یِکھ، یہِ قبر گژھِ پانہٕ مسرت، یہِ گژھِ خوشی، کہِ کُس خوش قسمت اِنسان اوس، یہِ چھُ یَتھ جایہِ منٛز آو، ییٚمۍ میٛٲنۍ جاے بُلند تہٕ عزت دار بنٲو، ییٚمۍ میٛٲنۍ جاے، یہِ میٚژِنۍ جاے، اَتھ منٛز عزت، بہٕ کۭژاہ خوش قسمت ٲسٕس، یَتھ خوش قسمت قبرِ منٛز اکھ خوش قسمت اِنسان آو۔ اَتھ قبرِ تہِ گژھِ خشاش بشاش، یہِ قبر تہِ گژھِ رٲضی، اور أمِس تہِ آسہِ اَمہِ وقتہٕ أمِس اِنسان سُنٛد پتہٕ عزت، أمِس اِنسان سُنٛد پتہٕ مرتبہٕ، لیکن شرط چھُ یہِ کہِ یہِ گژھِ اکھ لایق آسُن۔ اگر خدا نخواستہٕ، یہِ چھِ بُنیٲدی چیٖز، ورنہٕ بعد چھِ اِنسانَس گۄڈٕے واسطہٕ أتی قبرِ سۭتۍ، ورنہٕ بعد چھِ گۄڈٕے اوٚتُے تام واتناوان۔ اَتہِ چھُ آسان، اَتھ چھِ وَنان عالمِ برزخ وَننہٕ۔ اَتھ عالمِ برزخس منٛز کۭتیاہ کالَس چھُ اَتہِ روزُن، کوٗتاہ وقت چھُ اَتہِ ژَٹُن، تَتھ ہٮ۪کو نہٕ شُمار کٔرِتھ کینٛہہ تہِ نہٕ، کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ۔ لیکن أکِس نیک اِنسانَس یی یُتُے ہنا یہِ بوزنہٕ، زَن اوس یَوَے آمُت تہٕ اَتھ گٔے واپَس۔ لیکن بعض اِنسانَس آسہِ یہِ قبر تہِ تِتھٮ۪ن بِچورَن، تِتھٮ۪ن سزا دِوان، دَپان اوس کیٛاہ، بہٕ اوسُس یوٗت بدقسمت یہِ میٚژ، یَتھ بدقسمت میٚژِ منٛز یہِ بدقسمت اِنسان آو، ییٚمۍ نہٕ نٮ۪مازِ ہُنٛد، ییٚمۍ نہٕ فجرُک، ییٚمۍ نہٕ سچائی ہُنٛد، ییٚمۍ نہٕ رٲزُک خٲطرٕ کانٛہہ کوٗشِش کٔرمٕژ چھِ، بلکہِ آمُت اَمہِ حِساب سۭتۍ بِلکُل غفلت منٛز یہِ گُزٲرمٕژ۔ اور پتہٕ آو یہِ واپس یَتھ دُنیا یَتھ آخرتس منٛز۔ یِتھ کٔنۍ چھِ اَسہِ قرآنِ پاک سمجھاوان، اَسہِ یِم چیٖز یاد تھاوُن، کیٛازِ اِنسانو، تُہۍ چھِو نہٕ ہم تَوَے دُنیا منٛز سوزنہٕ کینٛہہ، بلکہِ تۄہہِ اوس دیٖن بیان کَرُن، تۄہہِ اوس اللہ تعالیٰ سٕنٛدۍ احکامات أکِس بیٚیِس تام واتناوٕنۍ، تۄہہِ ٲسۍ دُنیہٕکۍ اِنسانَن تام چھِ میٛانہِ پیغامات واتناوٕنۍ، اَمہِ خٲطرٕ چھِ واتناوٕنۍ۔ تُہۍ چھِو پانہٕ ؤنۍ سٲری عیال۔ ییٖتیٛاہ نہٕ اِنسان چھِ، اللہ تعالیٰ ووٚن، ییٖتیٛاہ نہٕ اِنسان دُنیاہَس منٛز چھِ، سورُے میون عیال۔ یِتھ کٔنۍ مےٚ پنٛنِس أکِس زِٹھِس اِنسان، گَرٕ کِس زِٹھِس اِنسانَس پنٛنہِ عیالُک پوٗرٕ خاص خیال آسان چھُ، دوٚپُن اللہ تعالیٰ، یِتھَے کٔنۍ چھُ مےٚ پوٗرٕ زِندگی دُنیہٕکٮ۪ن اِنسانَن تُہُنٛد خیال آسان۔ بہٕ چھُس نہٕ وَنان کہِ میون کانٛہہ بنٛدٕ گژھِ ہے دوزخُک ایٖندھن بَنُن۔ بہٕ چھُس نہٕ چاہان کہِ میون کانٛہہ بنٛدٕ گژھِ ہے نہٕ خۄش قسمت آسُن، بلکہِ گژھِ ہے سُہ اللہ تعالیٰ سٕنٛز عبادت کٔرِتھ، اللہ تعالیٰ اطاعت کٔرِتھ میون بَنُن۔ گویا بہٕ چھُس تہِ گژھان شرمندٕ، ییٚلہِ میون اکھ اِنسان دوزخَس سَتَن چھُ۔ اور یہِ کٲم کَمہِ ٲس انجام دِنۍ؟ یہِ ٲس مےٚ تہٕ تۄہہِ انجام دِنۍ۔ اَسہِ اوس پنٛنِس پانَس سۭتۍ سۭتۍ تہِ کوٗشِش کَرٕنۍ کہِ ہے میون سٲتھی، میون قریٖبی رِشتہٕ دار، میون دوٗرمٕے رِشتہٕ دار، یِم تہِ گژھِ ہے بہرحال اَتھ معاملَس منٛز میون اَتھٕ بَٹاوٕنۍ۔ یِم تہِ گژھن کوٗشِش کَرٕنۍ کہِ ہے نہ، بہٕ یوت چھُس نہٕ پنٛنہِ خٲطرٕ رُت یَژھان، بلکہِ بہٕ چھُس پنٛنٮ۪ن بٲے سٕنٛدِ خٲطرٕ تہِ، پنٛنہِ بیٚنہِ خٲطرٕ تہِ، پنٛنِس اولاد سٕنٛدِ خٲطرٕ تہِ، پنٛنِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ، پنٛنِس تٔمِس اِنسان خٲطرٕ تہِ، ییٚمِس بہٕ رُشوت اوسُس گوٚمُت، یُس مےٚ سۭتۍ دُشمنی کرو، بہٕ چھُس تٔمۍ خٲطرٕ تہِ یَژھان کہِ سُہ تہِ گژھِ ہے اللہ تعالیٰ سُنٛد فرمانبردار بَنُن۔ اَمہِ سۭتۍ گژھِ اللہ تعالیٰ رٲضی اور اللہ تعالیٰ سٕنٛز رضامندی ٲس یِہوٚے، سُہ أسۍ کرو کوٗشِش کہِ نہ صرف پانہٕ، بلکہِ پانَس سۭتۍ کرو کوٗشِش بیٚیَن تہِ اَتھ وَتہِ پٮ۪ٹھ لاگنٕچ کوٗشِش کرو۔ أسۍ چھِ بہرحال، یہِ چھِ خۄش قسمتی سان گژھان چھِ آتھوارِ دۄہ جمع ییٚتہِ أسۍ چھِ ییٚتہِ وٕچھان، بوزان اور تَمہِ بعد چھُ سُہ اثر پَتہٕ روزان چھُ۔ اجتماعُک تَمیُک درسُک، تِمَن آیتَن ہُنٛد کَر درس روزان، درس روزان، سُہ چھُنہٕ أسۍ زانان پَتہٕ کینٛہہ۔ بلکہِ بہٕ وَنہٕ یہِ وٕنکیٚنَس تہِ بہٕ چھُس وَنان اور اَتھ برونٛٹھ چھُ مےٚ ووٚنمُت واریاہ کہِ یوٚتاہ نہٕ ییٚتٮ۪تھ اِسلام بوزناونہٕ آو، یوٚتاہ نہٕ ییٚتہِ دیٖنٕچ کَتھ وَننہٕ آیہِ، تیوٗتاہ نہٕ اصلاح چھُنہٕ وُنہِ گوٚمُت کینٛہہ۔ تیوٗتاہ نہٕ چھُنہٕ حق ادا گوٚمُت کینٛہہ تہِ نہٕ، بلکہِ سۄ سونچی چھَنہٕ وُنہِ تیٖژ سانٮ۪ن دٮ۪ماغَن منٛز۔ سُہ خیالٕے چھُنہٕ تیوٗت وُنہِ سانٮ۪ن دٮ۪ماغَن منٛز۔ سُہ دردٕے چھَنہٕ وُنہِ اَسہِ دیٖنٕچ سانٮ۪ن دِلَن منٛز۔ سُہ کیٛازِ چھُ وجہ چھُ تَمِچ یِہوٚے کہِ وقتہٕ وِزِ چھِ أسۍ ٹٔپِتھ گژھان، وقتہٕ وِزِ چھِ أسۍ دھوکہٕ کھٮ۪وان، وقتہٕ وِزِ چھِ أسۍ بہرحال بیٚیہِ پَنُن پان ثٲبِت دِوان کٔرِتھ کہِ نہ، اَسہِ چھُنہٕ فِکرِ توٚرمُت کینٛہہ۔ مثال دِمہٕ بہٕ تۄہہِ یہِ کہِ وۄنۍ ییٚلہِ زَن اَسہِ کانٛہہ کَتھا کَرٕنۍ چھِ آسان، تَتھ کَتھ کَرَن وِزِ چھِ أسۍ یہِ سونٛچان، یہِ کَتھ چھا سانہِ خٲطرٕ بہتر کَرٕنۍ کِنہٕ نہ چھِ کَرٕنۍ بہتر؟ اَتھ منٛز ما چھُ اَسہِ نۄقصان یہِ کَتھ کَرنَس منٛز؟ اَتھ منٛز چھا فٲیدٕ اَسہِ؟ بغیر یہِ سونٛچہِ، بغیر یہِ کَرنہٕ، اَتھ چھُ اَکھ أکِس سۭتۍ اَسہِ روش مَناوان، اَتھ چھُ اَکھ أکِس سۭتۍ اَسہِ ضِد شرارت، اَتھ چھُ اَکھ أکِس سٕنٛز کَتھ أسۍ أکِس بیٚیِس بوزناونٕچ کوٗشِش کَران۔ مگر اَمہِ خٲطرٕ کہِ یہِ گژھِ وَنُن کہِ نہ، مےٚ چھُنہٕ خطا کِہیٖنۍ تہِ نہٕ، مےٚ کیٛازِ نہٕ گۄناہ کِہیٖنۍ تہِ نہٕ، بلکہِ بیٛاکھ اِنسان چھُ أمِس سَمجھان، یِہوٚے چھُ دَپان، بہٕ چھُس ٹھیٖک۔ اَمہِ سۭتۍ چھِ کَرُن کمی، مےٚ چھےٚ کینٛہہ کمی۔ حالانکہ کمی چھِ آسان ہر تٔمِس اِنسانَس منٛز، ییٚمِس نہٕ یہِ دِلَس وَسیومُت آسہِ، ییٚمِس نہٕ یہِ دِلَس منٛز سَنیومُت آسہِ کہِ ہے، میون رِکارڈٕے ییٚلہِ گٔے، میون آو لیکھنہٕ، فرشتو سُہ لیکھِ، مےٚ کیٛاہ سوٗنٛچ، مےٚ کیٛاہ کوٚر، مےٚ کیٛاہ اوس کَرُن، یہِ آو لیکھنہٕ۔ اگر خیال روزِ، بہرحال موتُک مثال تُلِتھ، اَتھ منٛز چھُ امتحان دِوان، امتحان دِنہٕ وِزِ چھُ أمِس سوالُک جواب لیکھُن، سُہ جوابُک جواب لیکھان، تَتھ کِتابہِ پٮ۪ٹھ، فارمَس پٮ۪ٹھ، کاغذَن پٮ۪ٹھ، لیکِن تٔمِس چھُنہٕ پَتہ آسان یہِ جواب ٹھیٖک چھا یا ٹھیٖک غلط چھُ۔ لیکِن توتہِ چھُ کَران سُہ کوٗشِش کہِ مےٚ گژھِ اَسہِ جواب ٹھیٖک روزُن، تاکہِ نمبر تہِ آسہِ مےٚ برابر۔ اگر خدا نخواستہ تٔمِس تِم سوال سٲری لیکھِتھ، پَتہٕ ییٚلہِ احساس گوٚو کہِ ہاں، مےٚ کوٚر کامیٲبی ہُنٛد وٕنکٮ۪ن سوال، مےٚ گوٚو یِمَن منٛز رٕتۍ نمبر پَتہٕ، سُہ چھُ آسان خۄش۔ اگر خدا نخواستہ تٔمِس گوٚو غلط سوال، تٔمِس آو نہٕ جواب ٹھیٖک لیکھنہٕ، سُہ چھُ گژھان مایوٗس۔ سُہ چھُنہٕ پَتہٕ گَرِکٮ۪ن وَنان کینٛہہ کہِ مےٚ کیٛاہ لیوٗکھ۔ سُہ چھُ بہرحال غلط کینٛہہ بیٚیہِ انداز کٔرِتھ وَنان، اَوا ٹھیٖک کَریٛاو، اَوا ٹھیٖک لیوٗکھ، لیکِن یقیٖن چھُنہٕ آسان کینٛہہ۔ گویا یِتھَے پٲٹھۍ چھِ أسۍ زِندگی گُزٲرِتھ بعد، اَمہِ وقتہٕ بعد یہِ سونٛچان کہِ ہے، خبر گٔیا سٲنۍ عمل ٹھیٖک نہ گٔے، آوا سون رِکارڈ ٹھیٖک لیکھنہٕ نہ آو لیکھنہٕ۔ اَسہِ چھِنہٕ اَمہِ چیٖزٕچ فِکر آسان کینٛہہ۔ اَمے پَتہٕ چھِ اَسہِ فِکر، اگر کۭتیٛاہ نمبر ژَٹن مےٚ، کوٗتاہ ہٮ۪کہٕ بہٕ فٔسٹ ڈِویژن نِتھ، اول یِمہٕ بہٕ، لیکِن اَسہِ چھُنہٕ یہِ اَمہِ چیٖزٕچ فِکر کینٛہہ کہِ کیٛاہ أسۍ گژھو نا اَکھ أکِس برونٛٹھ نیرٕنۍ، أسۍ گژھو اَکھ أکِس برونٛٹھ سبقت کرنٕچ کوٗشِش کَرٕنۍ۔ اگر أمۍ زٕ رکعت نفل پوٚر، بہٕ پَرٕ ژور رکعت۔ اگر أمۍ اَکُے رکوع تلاوت کوٚر، بہٕ کَرٕ زٕ زٕ رکوع تلاوت۔ اَمہِ خٲطرٕ نہٕ کہِ بہٕ ہاوٕ کٲنٛسہِ بہٕ چھُس تلاوت، اَمہِ خٲطرٕ کہِ بہٕ سَمجھاوٕ زیادٕ سے زیادٕ قرآن پاک، بہٕ سَمجھاوٕ زیادٕ سے زیادٕ حدیث پاک، بہٕ سَمجھاوٕ زیادٕ سے زیادٕ سیرت پاک، بہٕ سَمجھاوٕ زیادٕ سے زیادٕ تِمَن صحابہ کرامَن ہٕنٛز زِندگی، تِمو کِتھ کٔنۍ چھِ زِندگی گُزارمٕژ، تِمو کِتھ کٔنۍ چھُ پَنُن وقت گُزارمُت۔ اَکھ مِثال وَنہٕ بہٕ تۄہہِ، اَکہِ یہِ چھُ صحابہٕ سُنٛد مِثال، تِم ٲسۍ وقتِ ٲخرَس پٮ۪ٹھ، آسہِ تۄہہِ بوٗزمُت تَتھ طریٖقہٕ لُکَن یاد تھٲوِتھ، سُہ چھُ وقتِ ٲخر چھُس، اَمہِ بعد چھُ اَسہِ خیال پٮ۪وان تِمَن بہٕ کَرٕ ہا وضوٗ، اور وضوٗ کَرنہٕ بعد کھوا درٛاو، یہِ وضوٗ کَرنہِ درٛاو، اَمہِ بعد آو واپَس وضوٗ کٔرِتھ، اَتہِ چھِ وۄنۍ یہِ بیٚیہِ دَگ بِستَرَس، اَتہِ پیوٚو اَسہِ خیال، دَپان ہاے ہاے، مےٚ آو نہٕ وضوٗ کِہیٖنۍ تہِ نہٕ۔ دَپان چھِس، وٕچھان حضرت تۄہہِ وضوٗ کوٚروٕ؟ دَپان نہ، بہٕ کَرٕ بیٚیہِ وضوٗ۔ ییٚلہِ اورٕ آو، دَپان مےٚ اوس نہٕ خلاف کوٚرمُت، مےٚ اوس نہٕ یِمَن عمدِ منٛز خلاف کوٚرمُت کِہیٖنۍ تہِ نہٕ، لہذا مےٚ آو نہٕ وضوٗ، بہٕ گوس تَمی خٲطرٕ۔ مگر ییٚلہِ دُگنی وضوٗ کٔرِتھ آو، اَتی آو أمِس عزرائیل، یہِ گوٚو اَمی گَرِ خۄدایَس ٹوٹھ۔ گویا اَمہِ پٮ۪ٹھ اوس أمِس خیال کہِ وضوٗ کوٚر مےٚ، لیکِن وضوٗ کَرنَس منٛز آو مےٚ کمی گامَن، مےٚ کوٚر نہٕ خلاف کوٚر کِہیٖنۍ تہِ نہٕ، مےٚ کوٚر نہٕ فلٲنی سُنت پوٗرٕ پٲٹھۍ نہٕ کینٛہہ۔ اَمہِ وقتہٕ تہِ ووٚتھ یہِ اوٚن تَمہِ بعد کوٚر بیٚیہِ دُبارٕ وضوٗ، حالانکہِ جان کمی ٲسٕس۔ أمِس اوس وقتِ ٲخِر یہِ، لیکِن أمِس چھُ پرواے چھُنہٕ کِہیٖنۍ، أمِس پگاہ اللہ تعالیٰ برونٛہہ کُن حاضر گژھُن۔ اگر سُہ پرٛژھِ، کیٛاہ ژٕ کریٛاکھا وضوٗ ٹھیٖک پٲٹھۍ؟ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ جواب دِتھ کِہیٖنۍ۔ اَمے خٲطرٕ ووٚتھ سُہ صاحب صٲب، أمۍ کوٚر دُبارٕ وضوٗ بیٚیہِ، اگر چھِ تٔمِس تیٖژ ہٮ۪کَتھ ٲس نہٕ کِہیٖنۍ، لیکِن اللہ تعالیٰ سُنٛد یہِ حُکُم تعمیٖل کرنہٕ خٲطرٕ کوٚر بیٚیہِ تٔمۍ وضوٗ اور تَمی سۭتۍ کٔر تٔمۍ سۄ آخری کٲم۔ اللہ تعالیٰ کوٚر سُہ کامیاب پننہِ زندگی منٛز۔ اگر خدا نخواستہ لۄکٕٹ مۄکٕٹ کانٛہہ خطا کمی تہِ آسہِ أمِس، لیکن اَمہِ حرکت سۭتۍ، اَمہِ عملہِ سۭتۍ گوٚو سُہ کامیاب۔ أسۍ چھا وٕچھان سون وضوٗ چھا ٹھیٖک؟ أسۍ چھا وٕچھان سون لباس چھا ٹھیٖک؟ أسۍ چھا وٕچھان سون کھیوٚن چھا ٹھیٖک؟ أسۍ چھا وٕچھان سانہِ نِندرِ ہُنٛد حد کوٗتاہ چھِ، سون کَتھَن ہُنٛد حد کوٗتاہ چھِ، سانہِ کامہِ ہُنٛد حد کوٗتاہ چھِ، سون یَتھ دیٖنَس سَمجھنٕچ حد کوٗتاہ چھِ؟ گویا یہِ گژھِ ہا أسۍ ہر وقتہٕ بہرحال سونٛچُن، لیکن یوٗت أسۍ زیادٕ زور کرو، یوٗت أسۍ زیادٕ مسجد پاکس منٛز یِمو، تیوٗت گژھِ اَسہِ زیادٕ اصلاح گژھٕنۍ، تیوٗت گژھِ اَسہِ زیادٕ أسۍ سُدھرٕنۍ۔ لیکن اگر جیسے تھے ویسے ہے، اگر یِہوٚے حالت روٗد، تیٚلہِ أسۍ خدا مہ کٔرِنۍ، خدا مہ کٔرِنۍ، غفلتس منٛز۔ تیٚلہِ چھِنہٕ أسۍ اصلاح کرنٕچ کوٗشِش کینٛہہ۔ أسۍ کرہاو کوٗشِش، ؤلِو حظ، یَتھ ہفتس ترٛاوٕ بہٕ فلٲنی بُرٲیی، فلٲنی غلطی چھُس بہٕ کران، یَتھ ہفتس کرٕ نہٕ، بہٕ کرٕ کوٗشِش۔ یَتھ ہفتس کرٕ بہٕ نٮ۪مازِ پوٗرٕ پابندی، بہٕ کرٕ نہٕ اَتھ منٛز کوتٲہی کینٛہہ۔ یَتھ ہفتس کرٕ بہٕ وضوٗ، تَمہِ حساب سۭتۍ تہِ مےٚ گژھِ وضوٗ یُن پوٗرٕ کرنہٕ، مےٚ گژھِ نہٕ تَتھ منٛز غفلت روزٕنۍ کِہیٖنۍ۔ یَتھ ہفتس کرٕ بہٕ قرآنِ پاکُک سُہ رکوع تلاوت، یُس رکوع تلاوت کرنہٕ سۭتۍ میانہِ زندگی ہٕنٛز یہِ بیدٲری گژھِ۔ اگر یِتھ کٔنۍ أسۍ اکھ اکھ چیٖز حٲصِل کرنٕچ کوٗشِش کرو، اکھ اکھ چیٖز اپناونٕچ کوٗشِش کرو، انشاءاللہ ہفتس منٛز اکھ چیٖز، ژۄن ہفتن منٛز ژور چیٖز، یِتھَے کٔنۍ ؤریَس منٛز 10 چیٖز ہٮ۪کو أسۍ بدلٲوِتھ۔ أسۍ ہٮ۪کو تَتھ منٛز انقلابَس کوٗشِش۔ اگر أسۍ ہٮ۪کو نہٕ یہِ چیٖز اپنٲوِتھ، تیٚلہِ کِتھ کٔنۍ ہٮ۪کو أسۍ دعویٰ کٔرِتھ، اَسہِ کِس کیٛاہ اجتماعس منٛز یوٗت اَسہِ کوٚر حٲصِل سورُے، لیکن حٲصِل آسہِ نہٕ کوٚرمُت۔ لہذا بہٕ کرٕ گُزٲرِش، تُہۍ آسہِ یِہوٚے، کم از کم آسہِ یہِ اکھ نیت کران، ییٚتہِ پٮ۪ٹھ نیٖرِتھ، مان ژٕ، اَسہِ ٲس فلٲنی کمی ٲس، یَتھ ہفتس کران بہٕ کوٗشِش، یہِ کمی گژھِ یِمن دوٗر گژھٕنۍ۔ بہٕ اوسُس کیٛاہ تام غلط کَتھ وَنان، وۄنۍ کران نہٕ بہٕ یہِ غلط کَتھ، یَتھ ہفتس کرٕ بہٕ کوٗشِش۔ ییٚلہِ اکھ اِنسان اکھ عادت تھاوِ، اکھ اِنسانَس اکھ یہِ حظ سمجھنہٕ یِیہِ، یہِ چھِ غلط، پَتہٕ کَرِ تَتھ غور کرنٕچ کوٗشِش، بہرحال سُہ ہیٚکہِ کٔرِتھ دوٗر۔ اگر کوٗشِش یی کران، تَمہِ دۄہ بہٕ چھُس ٹھیٖک، یہِ وَنان چھُس تہِ چھُم ٹھیٖک، یہِ نہٕ وَنان چھُس تہِ چھُم ٹھیٖک، نٮ۪مازِ سۭتۍ چھُس دِوان ٹھیٖک چھُس کران، قرآنِ پاک پوٚر سُہ تہِ چھُم ٹھیٖک کران۔ نہ، یہِ چھِ غفلت وَنان، أمِس چھُ وَنُن ژٕ یِہوٚے سورُے۔ ژٕ وَن مےٚ کَرے نٮ۪ماز قبوٗل؟ ژٕ وَن مےٚ پوٚر یہِ تِلاوت قرآن، قرآنِ سورت اَکھ رکوع کوٚرُکھ۔ ژٕ وَن مےٚ پوٚر اَمہِ انداز یہِ کہِ ہے، مےٚ کیٛاہ سوٗنٛچ اَتہِ پٮ۪ٹھ کیٛاہ تام، بہٕ کیٛاہ ہٮ۪کہٕ وۄنۍ لوٗکَن سَمجھٲوِتھ، بہٕ کیٛاہ ہٮ۪کہٕ پنٛنِس سٲتھِس سَمجھٲوِتھ؟ گوٚو نہٕ اَمہِ حِساب مےٚ، اگر یہِ چیٖز گژھِ نہٕ آسان اَسہِ، تیٚلہِ چھُ بہرحال اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ کیٛاہ تام بقایا، أسۍ چھِ سزا خٲطرٕ تیار۔ اللہ تعالیٰ کَرِ اَسہِ رحم، اَسہِ پَنُن یہِ حظ یہِ پوٗرٕ پٲٹھۍ نظر کرم، نتہٕ ہٮ۪کو أسۍ پَتہٕ یہِ گژھان غفلت منٛز روٗزِتھ، پَتہٕ یہِ گژھِ دُنیا پٮ۪ٹھ نیرو، سُہ چھُنہٕ کینٛہہ دوٗر آسان کینٛہہ، ہر أکِس چھُ یہِ چیٖز واسطہٕ دیُن۔ لہذا بہٕ کَرٕ کوٗشِش أخیٖرَس پٮ۪ٹھ تۄہہِ وَننَس یہِ کہِ أسۍ وٕچھو، بہٕ کَرٕ حفیظ صٲبَس تہِ یا یُس تہِ دعوت دِنہٕ وول آسہِ، بیٚیہِ ہفتہٕ، ژھٕنہِ ہفتہٕ کینٛہہ، ژےٚ تہِ ؤنۍتو، کۄس کمی کٔرٕو تۄہہِ آز دوٗر، یُس کمی دوٗر کَرٕنۍ ٲس؟ کَتھ کَتھِ منٛز کٔرٕو تۄہہِ اصلاح، یُس کَتھ تۄہہِ اصلاح کَرنَس لایق ٲسِو؟ مگر تُہۍ ٲسِو دۄہَس 10 کَتھ کَران، آز کَرو پانٛژَے کَتھ۔ تُہۍ ٲسِو دۄہَس 10 اَپُز وَنان خۄدا نخواستہٕ، آز ؤنِو پانٛژَے اَپُز۔ تُہۍ ٲسِو دۄہَس 10 غٲبتہٕ کَران، آز کَرو نہٕ کانٛہہ غٲبت۔ تُہۍ ٲسِو دۄہَس بَچَس پنٛنِس 10 لَٹہِ وَنان، وۄتھ نیکی کَر، آز ؤنۍوَس 20 لَٹہِ۔ گویا یہِ چھُ وَنان، ہٮ۪کو أسۍ ؤنِتھ کہِ نہ، أسۍ چھِ اَتھ منٛز کوٗشِش یہِ کَران۔ نَتہٕ اگر أسۍ یُس پَرُس ٲسۍ، یُتھُے یِہُس تہِ چھِ، یُس یِہُس چھِ، یُتھُے برونٛٹھَس تہِ آسو، تیٚلہِ ؤنِو تیٚلہِ کِتھ کٔنۍ ہٮ۪کہِ تبدیٖلی گٔژھِتھ؟ اللہ تعالیٰ دِیِن مےٚ تہِ توفیٖق، تۄہہِ تہِ توفیٖق۔ أسۍ گژھو اصلاح کرنٕچ کوٗشِش کرٕنۍ اور اصلاح کٔرِتھ پنُن پان ثٲبِت تہِ کٔرِتھ کہِ نہ، اَسہِ آو سمجھ کینٛہہ تام، اَسہِ توٚر فِکرِ کینٛہہ تام۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ سَتھ ژور فِکرِ توٚر کہِ مےٚ آو نہٕ وضوٗ، بہٕ کَرٕ آز وضوٗ بیٚیہِ۔ ربنا تقبل منا إنك أنت السميع العليم۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، کہِ یِم دۄہ اَسہِ، یِم ؤری اَسہِ گُزارٕنۍ چھِ، یِم گژھن نیکی منٛز آسٕنۍ، یِم گژھن نیکی منٛز آسٕنۍ۔ الحمد لله، الحمد لله رب العالمين۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تجعلنا فتنة للقوم الظالمين. ونجنا برحمتك من القوم الكافرين. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. إنها ساءت مستقرا ومقاما. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا، پروردگارا، اَسہِ یِم کلمات پٔرۍ، پروردگارا، اَسہِ وٕنکیٚن اللہ تعالیٰ سٕنٛدۍ یِم تحفہٕ الفاظ دۄہرٲے، یِہنٛدِ پاس کر سانہِ گۄناہن درگُزر، یِہنٛدِ پاس کر سانہِ خطاہن درگُزر۔ پروردگارا، أسۍ چھِ گۄناہ گار پننہِ جایہِ، أسۍ چھِ نابکار پننہِ جایہِ۔ پروردگارا، اگر ژٕ معاف کرکھ نہٕ، اگر ژٕ پنٕنۍ وُسعت سانٮ۪ن دِلن منٛز ترٛاوکھ نہٕ، پروردگارا، أسۍ چھِ غفلتس منٛز، پروردگارا، سانٮ۪ن گۄناہن کر معٲفی، سانٮ۪ن درگُزر گۄناہن کر پروردگارا، سانٮ۪ن سارنٕے تِمن اعمالن یِم أسۍ غلط کٲم کران چھِ، پروردگارا، معاف کر اَسہِ۔ پروردگارا، اَسہِ کر معاف۔ پروردگارا، ژٕ چھُکھ معاف کرن وول، ژٕ چھُکھ کریٖم خدا، ژٕ چھُکھ رحیٖم خدا، ژٕ چھُکھ بندس ہر وقتہٕ نظرِ کرم تھٲوِتھ۔ تعالیٰ سونٛچُن یِہوٚے آسان، کَر پھیرِ میون پَنُن واپَس۔ پروردگار دِ توفیٖق۔ پروردگارا، یِم یَتھ دُنیا پَنُن واپَس گٔمٕتۍ چھِ، تِمَن کر مغفرت۔ پروردگارا، تِمَن کر مغفرت۔ پروردگارا، جنت الفردوس منٛز کر جاے نصیٖب۔ قبر تہِ ہن کر پُر نوٗر۔ پروردگارا، قبر کٔرِتھ کر جنت الفردوس مقام بناو۔ پروردگارا، اَسہِ دِ توفیٖق، أسۍ کرو دُنیاہٕچ یہِ زندگی اَمہِ خٲطرٕ تیار، أسۍ تہِ گژھو پگاہ کامیاب تہٕ کامران۔ آمین۔